صُبحٲے چھُ گوٚمُت، اَتو خۄدایا، شاید چیوٚو مےٚ کالہٕ زیادَے، مےٚ باسان أمِس گرل فرینڈ کرو فون، دَپَس کَتہِ چھَکھ؟ اَتھ موبایلَس پیٚیہِ ترٛٹھ۔ أمِس چھُ کران کَلَس دود۔ اَے ترٛٹھ پیٚیہِ نَس، ترٛٹھ پیٚیہِ نَس۔ اَدٕ تُلہِ وۄنۍ فون۔ اے، یہِ چھَنہٕ فونٕے تُلان۔ اے، کیٛاہ دٔلیٖل؟ خبر کیٛاہ؟ ہیلو۔ ژےٚ چھیا ملکٕلۍ موت ہومُت؟ ژٕ کیٛازِ چھَکھ نہٕ وقتَس پٮ۪ٹھ فون مےٚ تُلان؟ بہٕ ختم گوٚوس پانہٕ۔ اے، ختمٕے گوٚوس، ژٕ کیٛازِ چھَکھ نہٕ فون تُلان؟ مےٚ کَرے تھپھ وپھ کینٛہہ۔ اے، الگفلہٕ گوٚو کالہٕ، الگفلہٕ ختم گوٚوس ختم۔ اچھا، تُل چونُے قسم، نہ چمٕے تیٚلہِ۔ وَل جلدی پہن، وۄنۍ گوٚوس بہٕ ختم، وۄنۍ وَل جلدی پہن۔ اچھا، تُل وَل، بہٕ کَرَے پَتہٕ فون۔ تُل، تُل۔ اوہ، اما مےٚ کیٛاہ گٔیاو؟ او، رکھو خۄدایو رحم، بہٕ گٔیاو شاید بے ہوش نا۔ أمۍ کیٛاہ وَنیٛاو مےٚ اورٕ؟ أمۍ دوٚپ مےٚ، بہٕ ہٮ۪کَے نہٕ یِتھٕے۔ مےٚ چھے کٲم، أمۍ کوٚر مےٚ منع، مےٚ؟ یُس أمِس سٲری چیٖز دِوان چھُ پَتھ برونٛٹھ۔ وۄنۍ تارٕ بہٕ أمِس فِکرِ، وۄنۍ أمِس کۄس گیم گِنٛدٕ بہٕ، أمِس تارٕ بہٕ وۄنۍ فِکرِ، فِکرِ تارَس وۄنۍ۔ أمِس گژھِ روزُن یادِ صحیح۔ اوہ۔ مےٚ دوٚپ، بہٕ چھُس خواب وٕچھان۔ کیٛاہ اوسُکھ وَنان؟ ہَتَے، ژےٚ کیٛاہ ژھٮ۪وان فون ژٔٹِتھ ہاے؟ دوٚپمے، وۄنۍ وَل ژٕ مِلنہِ، مےٚ اوٚناوُے ژےٚ گِفٹ اَکھ، گِفٹ اَکھ اَنہِ۔ وۄنۍ کر کینٛہہ نہٕ، کیٛاہ آوُر چھَکھ دۄہَے دۄہَے آسان؟ تَتہِ ژھٕنہ ترٛٹھ گَرِ، کَرنہِ کٲم، پَکھ وۄنۍ پانَے، پَکھ جلدی۔ وَلہٕ وۄنۍ جلدی، نَتہٕ چَمہٕ بہٕ بیٚیہِ، بہٕ چَمہٕ نَتہٕ بیٚیہِ۔ مارپورِ کِس بٔٹھِس پٮ۪ٹھ یہِ جلدی، وٲتۍ جلدی، ہاں؟ تہٕ مگر دوا پھٔلۍ جورا أنۍ زِ اورٕ مےٚ سۭتۍ کَلہٕ دادِ خٲطرٕ۔ تُل بیٚہہ۔ اوہ، مےٚ باسان بہٕ نیرَے اَوا۔ پَکھ سا پانہ۔ نیر سا۔ اوہ۔ اوہ ہو، زیادٕ گوٚو خبر، یہِ کَتہِ مٔنٛزۍ اوٗرۍ بیٖٹھ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ، تُہۍ چھِوا ٹھیٖک؟ اَوا، آیَس ہے۔ اچھا، بیٚہہ، بیٚہہ پَتھر، بیٚہہ پَتھر۔ بیٚہمہٕ تیٚلہِ؟ اَوا۔ تُل سا، بیٚہہ، بیٚہہ۔ بیٚہہ سا۔ اچھا، تُل سا، بیٚہہ۔ ؤنِو۔ ژٕ کیٛازِ ٲسٕکھ نہٕ میون فون تُلان؟ ژٕ وَن تہٕ مےٚ، مےٚ زَن گژھِ کُنہِ ساتہٕ کینٛہہ ٲخٕر۔ ژےٚ ووٚنُے نا مےٚ واریاہ لَٹہِ، دوٚپمَے، مےٚ چھِ آسان گَرِ کٲم، گَرِ چھِ آسان 10 کامہِ۔ کٕم 10 کامہِ؟ تۄہہِ بَتہٕ رَنُن کۄس کٲم چھِ؟ تۄہہِ گوٚوٕ کیٛاہ؟ بَتہٕ رَننُے یوت چھُ وۄنۍ ژھٕن بَلاے، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ، أسۍ کَر کَرو خانٛدر؟ وٕچھو نا، گَرِکٮ۪ن سۭتۍ کَرو نا گۄڈٕ کَتھا باتھا، پَتہٕ وٕچھو کیٛاہ وَنن۔ یہِ بٔٹوٕ کیٛاہ چھُ ژےٚ اوٚنمُت سۭتۍ؟ ژےٚ زَن نِیٛاو یہِ کٲنٛسہِ پونٛسہٕ واتہِ ژوٗرِ۔ تہٕ یَتھ منٛز حظ چھِ پونٛسہٕ رۄپیَس 10,000، یِم چھِ ہُتٮ۪ن ژھٕنان بینکَس بٔرِتھ۔ کیٛازِ؟ ہتا گرِ چھِ زیادٕ گٔمٕتۍ، تَوَے ژھٕنو بینکسٕے بٔرِتھ۔ تَتہِ چھِ بٔلۍ ہنٛگتہٕ منٛگَے گرِ خرٕچ کران۔ اچھا، تُل، تُل۔ بیٚیہِ باقٕے ٹھیٖک، اَصٕل پٲٹھۍ نا؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ فون ٲسۍ مےٚ وقتَس پٮ۪ٹھ تُلان نا، وۄنۍ چھُ گژھان تھوڑا مُشکِل۔ وَتھ تیٚلہِ نیروا؟ اَوا، نیرو وۄنۍ۔ اچھا، تَلہ یہِ موبایل دِ یِکُن، یہِ کیُتھ چھُ؟ ہا؟ کیٛازِ؟ ژٕ چھُکھا بیٚیہِ چٮ۪وان شراب؟ ژےٚ ووٚنُے نا مےٚ اوترٕ شراب ٲسۍ نہٕ چٮ۪وان۔ یہِ چھِ آمٕژ الگفلہٕ اَتھَس منٛز، مےٚ نہ حظ چھُس چٮ۪ونٕے، یہِ چھِ آمٕژ الگفلہٕ گرِ اَتھَس منٛز۔ گرِ کَس ٲسٕے تیٚلہِ، ییٚلہِ نہٕ ژٕ چٮ۪ونٕے اوسُکھ؟ یہِ وُترٕے چھے، وُترٕے چھِ أڑہان موٗجوٗد۔ ژےٚ ووٚنُے نا مےٚ، یہِ ٲسۍ نہٕ چٮ۪وان۔ ژےٚ ژھیٚتھ ہور یہِ۔ اَدٕ یہِ ٲسۍ نہٕ چٮ۪وان، نیر۔ اچھا، ژھُن بَلاے، وَتھ وۄنۍ نیرو تیٚلہِ۔ پَکھ نیرو۔ ہُہ کیٛاہ ہورٕ آو کُس تام، ہُہ کیٛاہ؟ کَتہِ؟ فِکرِ تور مےٚ فِکرِ۔ پَکھ پانہ، ژَل ییٚتھَس۔ سچ کہہ رہا ہے دیوانہ، دل نہ کسی سے لگانا۔ جھوٹے ہیں یار کے وعدے سارے، جھوٹی ہے پیار کی قسمیں۔ دیوانہ کر رہا ہے۔